السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. اللہ سبحانہ و تعالیٰ سٕنٛدِ فضل و عنایت سۭتۍ تہٕ کرمہٕ سۭتۍ یُس اَسہِ صفات لازمہ، تِمو اندر اَسہِ صفات لازمہ مگر متضادہ، متضادہ، یِمن اندر ضد چھُ لبنہٕ یِوان، اپوزِٹس چھِ لبنہٕ یِوان۔ تِم ٲسۍ پانٛژھ زٲنۍ تہٕ تتھ منٛز پٔرۍ اَسہِ اکھ ہمس، تمیُک اپوزِٹ کیٛاہ چھُ؟ جہر۔ تہٕ ہمس کٔژن منٛز چھُ گژھان؟ 10 حروٗفن اندر۔ تمیُک یوت چھُ اَسہِ یاد تھاوٕنۍ، حثه شخص سكت۔ اور یِم 10 حروٗف چھِ، یِمن اندر کیٛاہ چھُ اَسہِ وۄنۍ گژھان؟ ییٚمہِ ساتہٕ یِم ادا چھِ گژھان، شاہ چھُ روزان برقرار۔ اور یِمن مدِ مقابل باقی حروٗف چھِ، تِمن اندر چھُ گژھان پرنس دوران پتہٕ شاہ بند۔ نہ۔ اور یُتُے چھُ۔ دوٚیِم پوٚر اَسہِ پتہٕ اَسہِ رخوہ تہٕ شدہ۔ شدہ گوٚو معنی یُس پرنس دوران آواز بند کرِ۔ اور تِم کتہِ حروٗف چھِ اَسہِ؟ ٲٹھ حرف۔ أجد قط بكت۔ أجد، ہمزہ، جیم، دال، قاف، طا، با، کاف تہٕ تھا۔ اور یِم ٲٹھ حروٗف چھِ تِم، یِم پرنس دوران یِمن اندر صفت شدیدہ، یعنی آواز چھِ یِہٕنٛز گژھان بند۔ یِم چھِ تِتھ پٲٹھۍ ادا گژھان مخرج اندر کہِ آواز چھِ یِم کران بند۔ نہ۔ اور یِم یِمو ٲٹھو حروٗفو ورٲے باقی حروٗف چھِ، سوائے پانٛژھ بیٚیہِ لام، نون، عین، میم تہٕ را، لن، عمر۔ یِمن لام، نون، عین، میم، را تہٕ أجد قط بكت، یِم ٲٹھ تہٕ پانٛژھ، 13۔ 13 حروٗف ورٲے یِم باقی حروٗف چھِ، تِم ادا کرنہٕ وِزِ چھِ اَسہِ آواز روزان پرنس دوران برقرار۔ مثال پٲٹھۍ چھِ تَتھ منٛز اش، اس، اخ، الی آخرہ۔ اور پتہٕ پٔرۍ اَسہِ یِم لن، عمر، یعنی حروف بینیہ، حروف متوسطہ، یعنی درمیٲنی یِم حروٗف چھِ، لام، نون، عین، میم، را، تتھ پٮ۪ٹھ پوٚر اَسہِ کہِ یِم ادا چھِ أسۍ کران۔ ادا کرنس دوران چھُ آواز نہ پُختہٕ طور جٲری، نہ چھُ پُختہٕ طور بند گژھان۔ آ، نعبد مثلاً۔ یا تتھ منٛز آو بٕتھِ نہ بذات خود۔ نون تہِ چھُ، عین تہِ چھُ اتھ منٛز یِوان۔ أنعمت۔ ییٚلہِ أسۍ نون چھِ پران، لام چھِ پران، یِتھ پٲٹھۍ تتھ منٛز مشق گٔے الحمدللہ۔ اور ترٛیٚیِم چھُ اَسہِ آز پرُن استعال تہٕ استفال۔ استعلا تہٕ استفال۔ نہ۔ وعلیکم السلام۔ صفات۔ متضادہ۔ یِمن اندر کیٛاہ چھِ اَسہِ؟ ضد۔ تَتھ منٛز پٔرۍ اَسہِ أڑۍ زٕ۔ آز پَرو أسۍ گۄڈٕ اِنشاءاللہ باقٕے تَمہِ منٛز۔ گۄڈٕ لیکھو أسۍ حروٗف۔ یہِ چھُ ہمزہ، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زا، سین۔ شین، صاد، ضاد۔ نعم۔ طا، ظا، عین، غین، فے، قاف، کاف، لام، میم، نون، واو، ہا۔ یُس اَسہِ ہمزہ لیوٗکھ گۄڈَے، لام تہٕ الف۔ اَمہِ سۭتۍ کیٛاہ تَرِ اَسہِ فِکرِ؟ یعنی أسۍ چھِ الفٕچ کَتھ کَران۔ یُس الف برونٛٹھ آسہِ سُہ حرف، یَتھ پٮ۪ٹھ کِنۍ کیٛاہ آسہِ؟ زبر۔ اور الف آسہِ نہٕ پانہٕ حرکات وول کِہیٖنۍ۔ لا، یِتھ پٲٹھۍ راتھ تانۍ ووٚن۔ مطلب، لا ہَس منٛز چھِ أسۍ صرف لا ہُک وٕنکیٚس فٲیدٕ نِوان۔ مگر اَصٕل کَتھ پٮ۪ٹھ چھِ أسۍ کنسنٹریشن کَران، غور کَران؟ کَتھ پٮ۪ٹھ؟ الفَس پٮ۪ٹھ۔ اور الف کَتھ چھِ أسۍ وَنان؟ یُس حرکاتو نِش آسہِ خٲلی، یَتھ نہٕ زبر زیر آسہِ کِہیٖنۍ۔ لا، یہِ الف چھِ استعمال کران۔ تہٕ تَمہِ پَتہٕ کیٛاہ چھُ حضوٗرو؟ یا۔ نہ۔ طیب۔ یہِ چھُ اَسہِ فریم تھاوُن بَنٲیِتھ سارنٕے خٲطرٕ۔ طیب۔ اَمہِ پَتہٕ چھُ اَسہِ لیکھُن، آز چھِ لیکھٕنۍ اَسہِ استعال، استعال اَمیُک اپوزِٹ کیٛاہ چھُ اَسہِ؟ یا ضد وَنو زَن استفال۔ استفال۔ نعم۔ طیب۔ استعال تہٕ استفال۔ استعالس کیٛاہ چھُ مُراد؟ اونچائی یا بلندی طلب کرنا۔ تھزر نا، اونچائی ؤنۍتوس یا بلندی تہِ گوٚو تی۔ اونچائی۔ طلب کرنا تہِ گوٚو تی، اونچائی طلب کرنا، بلندی طلب کرنا، اونچائی طلب کرنا۔ کلیئر گوٚو نا حض؟ تی چھُ مراد۔ اور استفال کیٛاہ گوٚو؟ اونچائی کیٛاہ چھُ اپوزِٹ؟ نیچائی، پستی، ڈاؤن، کُنہِ معنی چھُ، یعنی نیچائی، طلب کرنا۔ اگر کانٛہہ گرٛیمٹِکل مِسٹیک آسہِ گژھان، بیان گژھِ کرُن، کیٛازِ؟ طلب کرنا۔ نہ۔ اور اَسہِ چھُ وُمرِ پوٚرمُت استعال، استفال۔ ییٚتٮ۪ن لیکھو أسۍ گۄڈٕنٮ۪تھ، یَتھ منٛز کَتھ مُتعلق چھُ یہِ تھزر تہٕ کَتھ مُتعلق چھُ یہِ ڈاؤن فال، کَتھ چلان۔ نہ۔ أسۍ ٲسۍ راتھ تانۍ لیکھان سُہ تھیٖم منٛزس، کیٛاہ ٲسۍ لیکھان؟ شاباش۔ یعنی یہ صفت زبان کی جڑ کی طرف، زبان کی جڑ تالو کی طرف اونچا ہونے اور یہ صفت زبان کی جڑ کا، زبان کی جڑ کا تالو کی طرف اونچا ہونے اور نیچے رہنے کے، ہاں، متعلق ہے۔ وٕچھِو، یُس أسۍ ییٚتہِ کہِ بلندی طلب کرنا، وۄنۍ کیٛاہ چھِ ییٚتٮ۪ن مُراد؟ یہِ چھِ أسۍ یَتھ منٛز أکِس چیٖز لیکھان کِنہٕ دۄنوٕنی چیٖز لیکھان؟ شاباش۔ أسۍ چھِنہٕ لیکھان ییٚمِچ اپوزِٹ چھُ۔ یعنی یہ صفت زبان کی جڑ کا تالوؤں کی طرف اونچا ہونے اور نیچے رہنے کے متعلق۔ کلیئر گوٚو تۄہہِ؟ گوٚو، اَڑٮ۪ن حروٗفن اندر چھِ لبنہٕ یِوان کہِ ییٚلہِ أسۍ تِم ادا چھِ کران، یُس زبانہِ ہُنٛد جڑ چھُ آسان، اقصیٰ اللسان، یَتھ وَنان چھِ اقصیٰ اللسان۔ زبانہِ جڑ یۄس چھِ، یہِ کُکُن چھِ کھسان؟ یہِ چھِ بُلندی کُکُن اختیار کران؟ تالس کُن۔ ٹھیٖک چھا؟ اور کینٛژن حروٗفن منٛز چھِ تالس کُن چھِنہٕ کینٛہہ، سۄ چھِ کُکُن روزان؟ ڈاوُن روزان۔ اور ییٚتٮ۪ن تالس کُن ہیوٚر کُن کھسہِ، ییٚمۍ بلندی اختیار کٔر، اونچائی اختیار کٔر، تتھ آو وننہٕ استعال، حروف مستعلیہ۔ اور یِمن اندر بۄنٕے چھِ یژھان سۄ روزُن، ڈاوُنٕے، تتھ چھِ ونان استفال۔ چھِنہ ونان استعال، اعلیٰ۔ یِتھ پٲٹھۍ چھِ مطلب پران سبحان ربی الاعلیٰ۔ اعلیٰ کیٛاہ چھُ مراد؟ بلندی، استعال، تھزر۔ اور استفال، یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرمو، الید العلیا خیر من ید السفلیٰ۔ الید العلیا، ہیٚرِم اَتھٕ، بلند اَتھٕ یُس چھُ آسان، تھوٚد اَتھٕ، خیر، یہِ چھُ بہتر، من ید السفلیٰ، بٔنمہِ اَتھٕ کھۄتہٕ۔ بٔنِم اَتھٕ کیٛاہ چھُ مراد؟ بیٚچھوُن اَتھٕ چھُ، تَمہِ کھۄتہٕ کُس بہتر؟ دِنہٕ وول اَتھٕ، یعنی دِنہٕ وول اَتھٕ چھُ رَٹَن والہِ اَتھٕ کھۄتہٕ بہتر۔ یا چھِ سُہ قرآنَس اندر تہِ پَران، لقد خلقنا الإنسان في أحسن تقويم، ثم رددناه أسفل، أسفل، سفل، اسفال منٛز، أسفل سافلين۔ چھُنہ؟ تہٕ ییٚلہِ اِنسان اللہ تعالیٰ ہن بنوو ہر لحاظہٕ، مطلب، ہایسٹ پوزیشن منٛز، أمۍ سٕنٛز شکل، أمۍ سٕنٛز عقل دِژنَس، وَإِلى آخره۔ مگر اِنسانن کیٛاہ کوٚر پتہٕ؟ ییٚلہِ اِنسانن نہٕ اللہ تعالیٰ سٕنٛدِ دِتمٕتۍ شعوٗرُک، عقلہِ ہُنٛد اختیار تہٕ استعمال کوٚر کِہیٖنۍ، یہِ کٕمو منٛز چھُ بنان؟ اسفل۔ یہِ چھُ بٔنمیو منٛز بنان، سافلین، یعنی بٔنمیو منٛز تہِ بٔنمیو منٛز، یعنی یِم بٔنِم وٲلۍ چھِ، گِریمٕتۍ چھِ، ڈاوُن چھِ گٔمٕتۍ آسان، تِموٕے منٛز چھُ اِنسان بنان۔ کلیئر گوٚو تۄہہِ؟ یا چھِ بعضے، اگر تُہۍ یہِ چھُ أسۍ اضافہٕ کِتھ پٲٹھۍ لُغتس منٛز، بعضے آسان کانٛہہ علاقہٕ، یہِ چھُ کانٛہہ علاقہٕ یِتھ پٲٹھۍ، یہِ چھِ آسان پتہٕ، مٲنۍ تو تُہۍ، ییٚتٮ۪ن سڑک پکان یپٲرۍ، یِم یپٲرۍ تھزرس چھِ بسان آسان، أسۍ چھِ فارسی پٲٹھۍ استعمال کران، یِم گٔے بالا۔ کیٛاہ گٔے؟ بالا۔ وٕچھمُت چھُوا؟ کانٛہہ علاقہٕ چھُنہ آسان ناو، مطلب، شیرپوٗر بالا، شیرپوٗر پایین، یعنی پاؤں کی طرف، یعنی کھۄر۔ عربن منٛز چھِ أتھۍ ونان، یُس یہِ بالا تہٕ پایین چھُنہ آسان، ییٚتھۍ عربی پٲٹھۍ ونان معلیٰ، یتھ چھِ ونان مسفلہ۔ اگر تُہۍ آز تہِ گٔژھِو مکۃ المکرمہ، مکۃ المکرمٕچ یۄس چھےٚ نا زٔمیٖن ہِنٛز شکل صوٗرت، سۄ چھِ ییٚمہِ انداز۔ یعنی اَسہِ چھُ مثال بلا تشبیہ، ییٚتٮ۪ن أسۍ کعبہ شریف چھُ بنٲیِتھ، بلا تشبیہ، ییٚتٮ۪ن چھِ أسۍ ییٚتٮ۪ن کعبہٕ۔ کعبس یُس یہِ چھُنا یپٲرۍ مزارِ معلیٰ چھُ اَسہِ، مقبرۃ معلیٰ۔ وٕچھمُت چھُو تۄہہِ؟ مطلب، چھُنا معلیٰ یپٲرۍ، مزارِ معلیٰ چھِ موج عائشہ، موج خدیجہ رضی اللہ تعالیٰ عنہا دفن چھِ، بیٚیہِ باقٕے تِم کینٛہہ صحابہٕ دفن چھِ۔ ییٚلہِ أسۍ سُہ علاقہٕ چھِ وٕچھان، چھُ یِتھ پٲٹھۍ معلیٰ۔ تَتھ چھِ وَنان اَوَے معلیٰ، تَتھ علاقَس کیٛاہ، سُہ چھُ کُکُن؟ تَتھ چھُ پٮ۪وان تھزرَس کُن کھسُن۔ تَوَے چھِ وَنان معلیٰ، یعنی بالا، ہیربوٗر۔ اور مسفلہ، یَپٲرۍ ابوٗ بکر صدیق اوس بَسان، مسفلہ۔ تَتھ چھِ وَنان اسفل، مسفلہ چھِ وٕنکیٚس تہِ وَنان۔ اگر بوٗزِو ناو، مسفلہ، سفلہ، استفال، اسفل منٛز درٛامُت، یعنی بۄنہٕ پوٗر۔ کٲشِر پٲٹھۍ وَنوس بۄنہٕ پوٗر، پایین، تَوَے چھِ تَتھ وٕنکیٚس وَنان اَوَے معلیٰ، مسفلہ، یعنی ہیرپوٗر، مکہ شریفُک ہیرپوٗر تہٕ مکہ شریفُک بۄنہٕ پوٗر۔ کلیئر گوٚو تۄہہِ ییٚتٮ۪ن؟ نہ۔ وۄنۍ کیٛاہ چھِ أسۍ مُراد؟ وۄنۍ چھِ أسۍ لیکھان استعال۔ استعال۔ اونچائی۔ یہِ ہیٚرِ کَنہِ تہِ لیوٚکھ اَسہِ۔ اونچائی۔ طلب کرنا تہِ گوٚو نا چاہنا تہِ۔ اختیار کرنا اونچائی چڑھنا۔ یہ صفت والے حروف۔ اچھا، والے حروف ادا کرتے وقت، ادا کرتے وقت زبان کی جڑ تالو کی اور اونچائی اختیار کرتی ہے۔ تۄہہِ آو ذہنَس منٛز حظ یہِ سہل چھُنہٕ کِنہٕ نہٕ؟ گوٚو ییٚلہِ یِم حروٗف أسۍ پَرو، یِمَن پَرنہٕ وِزِ کیٛاہ چھُ گژھان؟ یۄس زیٚیہِ ہُنٛد جڑ چھُ، یہِ کُکُن چھُ یَژھان کھسُن؟ ہاں، یہِ چھُ تالَس کُن۔ تالَس کُن کھسنہٕ کہِ وجہ کیٛاہ گژھِ اَتھ؟ اختیار، حروف ادا کرتے وقت زبان تالوں کی اور اونچائی اختیار کرتی ہے، یعنی اور چھُ وَنان تالوں کی طرف، تالوں کی طرف اونچائی اختیار کرتی ہے۔ نعم۔ اور اس طرح یہ اس طرح یہ موٹے اس طرح ان کی آواز تے، فے، خے، یے تہٕ میٖم۔ تفخیٖم، تفخیٖمَس کیٛاہ چھِ لیکھان اُردو پٲٹھۍ معنی؟ یعنی موٹائی۔ یا لیکھتو تُہۍ یِتھ پٲٹھۍ، تُہۍ لیکھِو پُر۔ پُر تہِ گوٚو نا موٚٹ۔ آواز تفخیم کے ساتھ ادا ہوتی ہے۔ یہ کٔژ حرف چھِ؟ کٔژ حرف چھِ؟ یہ سات حروف ہیں۔ اور یِمن کیٛاہ چھُ مجموعہ؟ شاباش۔ خص ضغط قض۔ مراد کیٛاہ کیٛاہ چھُ اَسہِ؟ ہاں۔ خے، صاد، ضاد، غین، طا، قاف تہٕ ظا۔ ییٚتٮ۪ن کرو أسۍ اختیار یِمن۔ اکھ گوٚو خا، صاد، غین، ظا، ظا، قاف، ضاد۔ ستھ حرف چھِ اَسہِ یِم۔ نعم۔ تہٕ طا۔ نعم۔ گوٚو یِم حروف کیٛاہ چھِ؟ حروفِ انہیں۔ نعم۔ انہیں۔ یِمن حروفن کیٛاہ چھُ وۄنۍ ناو حظ؟ حروفِ مستعلیہ کہا جاتا ہے، یعنی حروف مستعلیہ، ہاں، اتنے لکھو، کہا جاتا ہے۔ پتہٕ گٔے یِم خص ضغط قض۔ نہ، یہِ چھُ اور یِمنٕے، یہِ مےٚ راتھ تہِ بیان کوٚر، قدرے حروف مستعلیہ پلس تا تہٕ کیف۔ تا تہٕ کیف۔ یِمن پانٛژن صفاتن منٛز ییٚلہِ چھِنہ مجموعی طور چھِ یِم اپوزِٹ صفات چھِ، اکثر چھِ أسۍ الحمدللہ، مطلب، قدرے چھُ نیران توتہِ، مطلب، یِم ادایگی ییٚمِس مخرج چھِ سیوٚد تگان پرٕنۍ، تِمن چھِ صفات نیران ٹھیٖک، الا یِمن ہٕنٛدۍ مخرج پٮ۪وان ضروٗری، یعنی یہِ صفات پٮ۪وان ضروٗری ہیٚچھِنۍ کہِ خص ضغط قض، حروف مستعلیہ تہٕ مستفلہ کیٛاہ چھِ، اور بیٚیہِ چھُ کیفس تہٕ تاہس منٛز اَسہِ گژھان یہِ ہسا یہِ ہمس اختیار کرنس منٛز تھوڑا دِقت، اور باقی چھُ ماشاء اللہ تقریباً الحمدللہ نیر اباؤٹ ٹھیٖک نیران۔ یہِ ہن گٔے تۄہہِ کلیئر۔ یِمن ہٕنٛز کرو وۄنۍ تھوڑا مشق۔ ترٛےٚ، یِمن ہٕنٛز پٮ۪ٹھ کیٛاہ زبر۔ یِم کیٛاہ چھِ پرٕنۍ اَسہِ؟ موٚٹ لفظ پٔرِو۔ خا۔ ابتداہس منٛز تہِ کوٚر اَسہِ بیان، واریاہ طلاب چھِ بعضے دَپان، ہَتہٕ حظ اَسہِ چھُ پوٚرمُت ہونٹوں کو، یہِ چھُ بالکل غلط۔ ہونٹوں کو گول چھُنہٕ کَرُن، مطلب، تِم چھِ پَران کھوا، یہِ چھُ بالکل غلط۔ نہ، کِہیٖنۍ چھُنہٕ، وُٹھن کیٛاہ سۭتۍ؟ یہِ چھُ، اَسہِ کوٚر وُٹھن ہُنٛد ییٚتٮ۪ن اظہار کُنہِ جایہِ؟ عادل صٲب، اَسہِ کوٚر وُٹھن اظہار حظ؟ وُٹھ چھُنہٕ اَتھ سۭتۍ، اَکھ وُٹھن چھُ پننہِ جایہِ کٲم، سُہ گٔے پننہِ جایہِ۔ پٔرِو، خا، خا، صاد، صاد، ضاد۔ داد پَرو نہٕ، اگر أسۍ نہ، تیٚلہِ گٔے ضاد۔ طا، طا نہٕ کینٛہہ، طا، ظا، غاین۔ اتھ لمبٲیی تہِ نِتھ أسۍ۔ غاین۔ قاف۔ أسۍ پَرو زبرِ سان۔ وٕچھ، اگر أسۍ یِم باقٕے حروٗف کیٛاہ چھِ اَسہِ؟ مستفلہ۔ یِمن أسۍ تھوڑا وٕنہِ لیکھو اِنشاءاللہ۔ وٕچھ، أسۍ کَرو کمپیرِزن یِم پَرنَس اَندرٕے۔ پٔرِو، أسۍ تھاوو یِم پٲٹھۍ۔ پٔرِو تیٚلہِ۔ الف، با۔ اَسہِ کیٛاہ پوٚر؟ با۔ باریٖک۔ تا۔ باریٖک۔ یعنی نرم نیران چھُ، لوٚت نیران۔ نرم کینٛہہ، لوٚت نیران۔ ثا۔ جیم۔ حا۔ خا۔ خے ووٚن اَسہِ، اکھ گوٚو خے، بیٛاکھ گوٚو کھا۔ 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 گوٚو یُس یہِ زبانہِ ہُنٛد جڑ چھُ، اقصیٰ لسان چھُ، اقصیٰ زبان چھُ، یہِ چھُ کُکُن کھسُن یژھان؟ تالس کُن۔ تَمہِ کہِ وجہ کیٛاہ نیرِ یہِ؟ فیضو پوٗرٕ۔ پٔرِو۔ خا۔ دال۔ دال۔ ذال۔ را۔ اور انشاءاللہ یہِ پرو أسۍ، انشاءاللہ ییٚمہِ پتہٕ چھِ أسۍ مزید پرنہِ أسۍ یِم حروف، یِمن اندر صفت عارضہ چھِ یِوان لبنہٕ، یِم بعضے پُر چھِ گژھان، بعضے باریٖک چھِ گژھان۔ یِمن چھِ شبہ مستعلیہ، کینٛہہ چھِ یِمن ییٚتٮ۪ن دِوان ناو، لا بأس بہ، شبہ مستعلیہ۔ نعم، یعنی یِم گاہے پُر چھِ یِوان پرنہٕ، گاہے باریٖک چھِ یِوان پرنہٕ، تِمن اندر یہِ سا یہِ ہٮ۪کو أسۍ تھوڑا بہت کٔرِتھ، اکھ ہٮ۪کو أمِس راہس تھوڑا انڈرلاین کٔرِتھ، بیٚیہِ ہٮ۪کو نہٕ کہِ یہِ الف، یُس یہِ الف چھُنہ الف، یہِ الف تہِ کوٚر اَسہِ انڈرلاین تہٕ بیٚیہِ کوٚر اَسہِ یہِ لام۔ مگر لام چھِنہٕ سٲری، یِم چھِ مطلقاً، یُس تہِ را آسہِ، یُس تہِ الف آسہِ، مگر لام چھُ، یہِ چھُ ییٚلہِ یہِ اللہ تعالیٰ سٕنٛدِس لفظس منٛز یہِ لام آسہِ، اسم الجلالہس منٛز آسہِ۔ نتہٕ چھُ اَسہِ مثال لا الہ، یُس یہِ لا لام چھُ، یہِ چھُ وُمرِ باریٖک۔ الہ، یہِ چھُ وُمرِ باریٖک۔ مگر الا اللہ، یُس یہِ اللہُک لام أسۍ پوٚر، اسم الجلالہ لام، ییٚلہِ اَتھ پتہٕ اصوٗل چھُ زبر پیش پٔرِتھ برونٛہہ کُن انشاءاللہ، اسم الجلالہ کا لام۔ سٲری لام نہٕ، یِم اسم الجلالہ ورٲے لام چھِ، تِم کیٛاہ چھِ سٲری؟ یعنی یِم تہِ لفظ اللہ یا اللہم، امہِ ورٲے یِم لام چھِنہ آسان، تِم چھِ سٲری وُمرِ پٔرِتھ باریٖک۔ طیب۔ أسۍ پَرو زبرِ سۭتۍ، تِتھ پٲٹھۍ گژھِ زیادٕ کلیئر۔ پٔرِو۔ اے۔ یہِ کیٛاہ آو پَرنہٕ؟ باریٖک۔ بے۔ تے۔ ثے۔ جے۔ ہے۔ خا۔ کھے پوٚر نہٕ اَسہِ یہِ؟ خا۔ دے۔ ذے۔ را۔ را پوٚر اَسہِ ییٚتٮ۪ن پوٗرٕ، کیٛازِ اَتھ چھُ وجہ، اَسہِ چھُ وٕنکیٚس زبر پٮ۪ٹھ کِنۍ، اور مگر یہِ چھُنہٕ یِمو حروٗفو منٛز، یہِ چھِ شبہ۔ نہ۔ زے۔ سے۔ شے۔ صا۔ ییٚتٮ۪ن ہٮ۪کو أسۍ فرق کٔرِتھ۔ سیٖنس تہٕ صادس چھُ اَکوے مخرج۔ یِم چھِ حروف اصلیہ، حروف صفیریہ، یِمن أسۍ وَنان چھِ۔ مخرج تہِ چھُ کُنُے، چھُنہ؟ صرف کتٮ۪ن چھِ فرق گژھان؟ صفتٕکۍ لحاظ چھِ اتھ فرق، مخرج کہِ لحاظ چھِ اتھ فرق، صفتٕکۍ لحاظ چھِ اتھ فرق۔ وٕچھِو، أسۍ زن یتھ کمپیرِزن کرو۔ سیٖن زبر س، پٔرِو س، ترٛیٚیہِ لٹہِ پٔرِو س، س، س۔ وۄنۍ چھُنہٕ اَسہِ صاد زبر تھاوٕنۍ۔ ص، ص، ص۔ تُہۍ وٕچھِو، وُٹھن منٛز چھِ کانٛہہ تبدیٖلی گژھان۔ س، ص، س، ص۔ کلیئر چھِ گژھان؟ س، ص۔ کلیئر چھا گژھان؟ نہ۔ افریقہس منٛز چھُنہ پزی یی ونان، ونان گوٚو کلیئر گوٚو۔ أسۍ سمجھو ییٚتہِ نہ ییٚتہِ کِہیٖنۍ نہٕ۔ نہ۔ س، ص۔ س، ص۔ س، ص۔ تُہۍ وٕچھِو، وُٹھن چھَنہٕ جٔمِچ تہِ فرق گژھان۔ س، ص۔ کہِ اتھ چھُنہٕ وُٹھن سۭتۍ گولٲیی یا یَلہٕ کرنہٕ سۭتۍ تعلق، مطلب نہ پوٗرٕ پرنس۔ س، ص۔ مثال، اَسہِ چھُ تے لفظ، یعنی تہ۔ اَمہِ کُے چھُ اَسہِ مگر مستعلیہ کُس؟ تا۔ مخرج کیٛاہ چھُ تاہس تہٕ تہس؟ حروف مستعلیہ کُنُے۔ تَلہٕ حظ یہِ اکھ پٔرِو، پٔرِو۔ تے، تا، تے، تا۔ آسمان زٔمیٖن چھِ فرق۔ چھَنہٕ حظ؟ تے، تا۔ والسماء، واو وٕچھ، وُٹھن گولٕے کیٛاہ چھِ؟ حرکت زبر۔ والسماء والطارق۔ وط، طا، طا، طا۔ اگر تیزی پرٕ بہٕ، والتا، یہِ چھُ غلط۔ والطارق غلط۔ والطا، طارق۔ چھُنہ تۄہہِ سمجھ؟ طا، پٔرِو، طا، تا، طا، تا۔ کلیئر چھا گژھان؟ مفخم۔ طیب۔ ظا۔ ذالس تہٕ ظا، اتھ چھُنہٕ مخرجس منٛز کٕہٕنۍ فرق۔ یِم چھِ حروف لثویہ، چھِنہ پٔرمٕتۍ؟ زبانہِ نوک، سرے لیٖد کنار، چھِنہ؟ ذال، ثا، ظا۔ اما ذال تہٕ ظا، یہِ چھُنہ شکلہِ منٛز رلان۔ اتھ کیٛاہ چھِ فرق؟ مخرج یِمن 100% اکوے چھُ، صرف چھِ صفتن ہٕنٛز فرق۔ یہِ چھُ یِوان پرنہٕ باریٖک، یہِ ذال، پٔرِو ذال زبر ذ، پٔرِو ذ۔ مگر یہِ اکھ کیٛاہ پٔرِو؟ ظ۔ کیٛاہ؟ ذ، ظ۔ ذ، ظ۔ وُٹھن نہٕ گولٲیی کِہیٖنۍ۔ ذ، ظ۔ تُہۍ چھِو مطلب، اگر وُٹھ تھاو نا، مطلب، بنٛد تہِ کٔرِتھ یِتھ پٲٹھۍ۔ ذ، ظ۔ فرق چھا باسان تۄہہِ آوازِ منٛز؟ فرق چھا باسان کِہیٖنۍ نہٕ؟ ذ، ظ۔ إن الشرك لظل، ظ آسہِ کوٚر وُٹھن گولٕے پیش کہِ وجہ۔ لظلم عظيم۔ نعم۔ لظلم عظيم۔ ظی، ظا۔ ظیٖم نہٕ، لظلم۔ طیب، ذ۔ پٔرِو، ظ۔ طیب، ع۔ باریٖک۔ غ۔ غ نہٕ، غ۔ ف۔ ق۔ قاف چھُ مخرج تہِ ڈِفرنٹ۔ یِم چھِ حرفانِ لہویان، قاف تہٕ کیف۔ کیفُک مخرج چھُ تھوڑا گۄڈَے پہم یِوان کیف کہِ مخرج کھۄتہٕ۔ مگر قافس منٛز چھُ اکھ مخرج تہِ ڈِفرنٹ، مگر أسۍ کٲشِرۍ چھِ قافس تہٕ کیفس کیٛاہ کران؟ کُنُے کران۔ اور صفت چھِ یِمن مزید کیٛاہ کران؟ قافس منٛز چھُ یِوان لبنہٕ صفتِ، راتھ پوٚر اَسہِ، صفتِ ہمس۔ بیٚیہِ چھُ یِوان اَتھ منٛز لبنہٕ صفتِ شدہ، چھُنہ یِوان لبنہٕ حظ؟ اور ییٚتہِ چھُ یِوان لبنہٕ صفتِ استفال تہِ۔ یِم اَسہِ ترٛےٚ پَجہِ، پرٛٮ۪تھ کُنہِ حرفَس چھِنہ وۄنۍ فی الحال یِم اَسہِ پَجہِ فی الحال ترٛےٚ، ترٛٮ۪نوَے چھِ اَسہِ موٗجوٗد۔ پٔرِو۔ ق، ق، پوٗرٕ۔ ق، خ، خ۔ اَتھ منٛز درٛاے صفتِ استفال تہِ، نرمی سان۔ خ، ق، خ، ق، خ۔ اگر کُنہِ جایہِ لیکھِتھ مثال کے طور پر، قالوا۔ چھُنہ؟ قالوا إنا لله۔ قا، أسۍ کیٛاہ پَرو یہِ؟ قا، قاف الف قا۔ قالوا۔ پٔرِو۔ چھُنہ پَتہٕ مد، یہِ، صحیح۔ وۄنۍ أسۍ پَرو أسۍ خاف۔ كالوا۔ وإذا كالوهم۔ چھُنہ اَسہِ؟ سورة المطففين۔ وإذا كالوهم، كالوهم أو وزنوهم يخسرون۔ نعم۔ وٕچھِو، کیلو، پٔرِو۔ ژٔٹۍ تو یہِ لو تہٕ لو چھُنہ ہیوٗوٕے۔ اَتہِ کیٛاہ روٗد؟ کے تہٕ کا۔ یَتھ منٛز چھِنہ کیٛاہ فرق پَڑان؟ ہیٚرِم، باریٖک۔ کے، کے، اَتھ گژھِ نیرُن صِفتِ ہمس تہِ سۭتۍ۔ کیلو، قالو، قالو، کے، قا، کے، قا، کے، قا۔ وُٹھن نہٕ قا کرُن کینٛہہ۔ کے، قا، کے، قا۔ کلیئر چھا گژھان؟ یہِ چھِ فرق کتھ منٛز؟ نتہٕ چھُ زبر، زبر فرق۔ مخرج تہِ چھُ ڈِفرنٹ تھوڑا بہت، اور زیادٕ چھِنہٕ فرق مگر کِہیٖنۍ۔ قافس تہٕ کھیس منٛز مخرج نہٕ رژھ کھنٛڈ لِٹل بِٹ چھِ، مگر بیٚیہِ چھِ یَتھ منٛز اصل مین تہِ کس ڈِفرنٹ کران اَسہِ؟ صفت۔ اور مفخم آسُن، یہِ چھُ حروفِ مفخمہن منٛز یِوان، یعنی تفخیٖم وٲلۍ، یعنی پُر وٲلۍ، اور یِم باقٕے چھِ اَسہِ یِوان، تِمن چھِ وَنان حروفِ مرققہ، یعنی ترقیٖق وٲلۍ، باریٖک وٲلۍ۔ کلیئر گوٚو تۄہہِ؟ یَتھ تُلو تُہۍ فوٹو یا کیٛاہ؟ نہ۔ طیب، اَمہِ پتہٕ کٕم حروف درٛاے اَسہِ؟ شاباش۔ استفال۔ کوتاہ کرو أسۍ چینج یَتھ؟ استفال۔ نی چایی۔ چاہنا۔ یہ صفت والے حروف ادا کرتے وقت زبان تالو کی اور زبان تالو کی اور اونچائی بالکل ہی اختیار نہیں کرتی۔ چھا ٹھیٖک؟ اونچائی، یا مطلب اس کے اپوزٹ، زبان تالو کی اور تیٚلہِ چھُنا تال ختم کرنس۔ تالو کی اور اونچائی تھاوو أسۍ۔ اَسہِ لوٚگ، ہوٚتہِ ووٚن اَسہِ زبان کی جڑ لوٚگ کیٛاہ؟ نہ، زبان کی جڑ ہو، جزاک اللہ خیر۔ یہ صفت والے حروف ادا کرتے وقت زبان، ییٚتٮ۪ن تھٲیِو، یہِ چھُ أتھۍ کِس سۭتۍ گۄڈٕ تھاوُن لیکھِتھ، زبان کی جڑ کیٛاہ؟ زبان کی، نہ، تُہۍ کَتہِ ٲسِو أتھۍ پٮ۪ٹھ؟ ہے سا، أتھۍ پٮ۪ٹھ نے ووٚنوٕ تۄہہِ، ییٚمہِ ساتہٕ أسۍ لیکھان زبان کی جڑ، تالو کی اور، یہِ چھُ گۄڈٕنیتھ اَسہِ، ییٚتٮ۪ن چھُ أکِس مِنٹَس تھاوُن گۄڈٕ استعال لیکھِتھ۔ ییٚلہِ اِنسان چھُنہ ییٚتٮ۪ن لیکھان، اَتٮ۪ن چھُنہ تھوڑا پَتہٕ اورٕ یورٕ ہٮ۪کان، کیٛازِ ہُہ چھُ وَنُن تہِ آسان، ہُہ چھُ لیکھُن تہِ آسان۔ مگر تُہۍ چھُو اَکٕے کٲم کَران، وٕچھُن چھُ یوت۔ تھوڑا چھُنہٕ تُہۍ تہِ کَتھ، نہ، استعال یعنی اونچائی چاہنا۔ یہ صفت والے حروف ادا کرتے وقت زبان کی جڑ تالو کی اور اونچائی، ہاں، اختیار کرتی ہیں اور اس طرح ان کی آواز تفخیم کے ساتھ ادا ہوتی ہے۔ یہ سات حروف ہیں، خص ضغط القیس۔ یہِ گوٚو کلیئر اوٚتتھ تام حظ؟ ییٚتٮ۪ن اوس ضروٗری أتھۍ مُشِک گوٚمُت لیکھُن، پرنس منٛز پوٚر اَسہِ وننس منٛز، مگر ییٚتٮ۪ن ووٚن اَسہِ زبان کی جڑ تالو کی اور اونچائی اختیار کرتی ہے۔ ٹھیٖک چھا؟ طا، ظا، غا، قا، ضا، إلى آخره۔ ہاں؟ نعم۔ وۄنۍ چھِ أسۍ استفال، وۄنۍ چھِ أسۍ استفال۔ استفال کیٛاہ گوٚو وۄنۍ تیٚلہِ؟ نیچائی۔ وۄنۍ چھِ أسۍ ضروٗری ییٚتھۍ پٮ۪ٹھٕے زَڈ کَڑٕنۍ۔ نیچائی چاہنا۔ یہ صفت والے حروف ادا کرتے وقت زبان کی جڑ تالو کی اور اونچائی اختیار، ہاں، نہیں کرتی ہے، نہیں کرتی ہے، بلکہ نیچے ہی بلکہ تالو سے اختیار نہیں کرتے ہیں، بلکہ نیچے ہی رہ جاتی ہے، بلکہ نیچے ہی رہ جاتی ہیں، جس کی وجہ سے، جس کی وجہ سے یہ حروف مرقق، مرقق، مرقق۔ عربی پٲٹھۍ چھِ وَنان ترقیق یا ترقیق لیکھِو۔ ترقیق چھُ تَمیُک مصدر، مرقق چھُ بَنان پَتہٕ اسم المفعول، مفعول۔ وجہ سے یہ حروف ترقیق ترقیق کیٛاہ گوٚو تیٚلہِ؟ باریٖک پن۔ باریٖک کتھ چھِ أسۍ وَنان؟ یِم نِکۍ چھِ آسان، مۄٹۍ یِمن نہٕ اَسہِ کِہیٖنۍ۔ باریٖک پن۔ ییٚلہِ أسۍ بریکٹ کوٚر بنٛد، وۄنۍ چھُ ییٚمیُک معنی باریٖک پن کے ساتھ تہِ تَتہِ تہِ رلیو، یعنی ترقیق کے ساتھ ادا ہوتے ہیں، ادا ہوتے ہیں۔ یہ حروف مستعلیہ کے علاوہ، علاوہ باقی حروف، یہِ کیٛاہ ژھانٛڈ ژٕ اَتھ کیٛاہ؟ یہ حروف مستعلیہ کے علاوہ، علاوہ کتھ چھِ وَنان؟ بغیر۔ یِم کانٛہہ دَپہِ اکھ حظ یِم تہٕ بیٚیہِ تِم تہِ، چھُنہ اَڑٮ۪ن چھِ دَپان علاوہ۔ اَسہِ چھِنہ پَتہٕ کٲشِر پٲٹھۍ وَنان علاوٕ گوٚو نہ حظ بیٚیہِ تہِ علاوٕ رَچھان نہٕ کینٛہہ۔ مطلب تاونَس گوٚژھ نہٕ یَتھ گوٚژھ، یہِ چھُنہ کٲشِر منٛز یا اُردوَس کَران کُنُے۔ نَتہٕ کیٛاہ چھُ علاوٕ مُراد آسان؟ بغیر، اس لیے چھُنہ بغیر لیکھِتھ، چھُنہ ییٚٹھۍ کٲشُر۔ کٲشُر یہِ چھُ۔ نہ، حروف مستعلیہ کے سوا تہِ تہِ نیرِ حظ۔ نَتہٕ چھُ علاوہ تہِ تی، مگر اِنسان کیٛاہ سونٛچہِ؟ اَسہِ چھُنہ کٲشُر علاوٕ، نہ حظ، علاوٕ رَچھان نہٕ دیٖزِ حظ، دٔپِس حظ، اَکھ چھُ مےٚ ہُم مستعلیہ، بیٚیہِ چھِس تھاوٕنۍ یِم تہِ نہ۔ یہ حروف مستعلیہ کے سوا باقی، ہاں، باقی حروف ہیں، انہیں حروف، شاباش، مستفلہ، میم، مستفلہ کہا جاتا ہے۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ تۄہہِ اگر یاد آسہِ، ییٚلہِ أسۍ مخارج لیکھے، أسۍ لیکھے پَتہٕ نوٹ، نوٹ لیکھے نا، تِم نوٹ کیٛازِ لیکھے أسۍ؟ تَمہِ سۭتۍ گٔے أسۍ یہِ ہن، گٔے نا، مطلب، تَمہِ سۭتۍ گوٚو تھوڑا یَتھ روٗد اَسہِ ییٚمہِ صفت سۭتۍ۔ تَمہِ موٗجوٗب کیٛازِ یِمَے چیٖز چھِ اَسہِ زیادٕ پریشٲنی صفاتَن اندر طلابَن گژھان، دَپان اَسہِ چھُ یہِ مُشکِل گژھان۔ نہ، پٔتمہِ ساتہٕ ہُتٮ۪ن اوس نا گۄڈٕنیتھٕے، یُس أسۍ تَتہِ تِم نوٹ پٔرۍ، یَتھ یَتھ أسۍ نوٹ پٔرۍ، تِمَے ٲسۍ حروفِ مستعلیہ۔ یاد چھا تۄہہِ؟ تِم تہِ پٔرۍ تِم سطر۔ یَتھ یَتھ نہٕ تَتہِ تِم نہ ہمیشہِ، وہ ہمیشہ پوٗرٕ پڑھ جاتے۔ نہ، الی آخر۔ کلیئر گوٚو تۄہہِ؟ اور باقی کٕم چھِ حروف؟ ریسٹ آف the letters یِم چھِ، خص، دختن، قد ورٲے، تِم کیٛاہ چھِ؟ حروفِ مستفلہ۔ اور صرف کوٚر اَسہِ را، بیٚیہِ أکِس ییٚتٮ۪ن الفس تہٕ بیٚیہِ چھُ اسم الجلالُک لام، تَتھ کیٛاہ کوٚر اَسہِ؟ یِم چھِ ایکسیپشنل، یِم چھِ گاہے پوٗرٕ تہِ یِوان پرنہٕ، گاہے باریٖک یِوان پرنہٕ۔ کر چھِ یِوان پوٗرٕ پرنہٕ، کر چھِ یِوان باریٖک پرنہٕ، صحیح پتہٕ انشاءاللہ اَمِچ وضاحت پننہِ وقتہٕ انشاءاللہ کرٕ۔ یہِ ہن گوٚو کلیئر تۄہہِ؟ کلیئر گوٚو تۄہہِ؟ تَلہٕ حظ سیٖن کٕمو حروفو منٛز چھُ؟ مستعلیہ چھِ کِنہٕ مستفلہ چھُ؟ نوٗن، میٖم، مستفلہ، کیٛازِ یِم چھِنہٕ اینسرکل کٔرمٕتۍ کِہیٖنۍ۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ اَمہِ پتہٕ چھِ أسۍ بیٛاکھ صفت، اَتھ چھِ أسۍ وَنان اطباق انفتاح۔ لیکھِو نا راتھ حظ، یُس اَسہِ لیکھِتھ چھُ پیج نمبرس پٮ۪ٹھ۔ نہ۔ طیب۔ اچھا، نظمِ ٹٲنٛگٕکۍ یِم چھِ سَتے حروف اَسہِ۔ اور اطباق تہٕ انفتاح چھُ واریاہ سہل، انشاءاللہ۔ طیب۔ یس۔ اوکے۔ اکھ ایکسٹرا چھُ گۄڈٕنیتھ۔ وٕچھ حظ، یہِ گوٚو، یہِ کیٛاہ گوٚو؟ سیٖن۔ یہِ کیٛاہ گوٚو؟ صاد۔ تہٕ یہِ کیٛاہ گوٚو؟ ث۔ یِم زٕ تھٲے مےٚ أکسٕے ڈبس منٛز۔ کمہِ موٗجوٗب؟ کیٛازِ یِمن چھُ مخرج کُنُے۔ مگر أسۍ کٲشِرۍ چھِ بعضے سیٖن، صادس تہٕ ثہس کُنُے چھِنہ کران۔ مثلاً اَسہِ منٛز چھُ کانٛہہ پران، یہِ چھُ آمُت حدیث، تٔمِس چھُ مُراد، یہِ چھُ آمُت حدیثس اندر۔ حدیث۔ رسول اللہ صلی اللہ علیہ وسلم قولِ مبارکس کیٛاہ چھِ ونان؟ حدیث۔ مگر أسۍ کیٛاہ چھِ گژھان پران؟ حدیثس اندر۔ نعوذ باللہ۔ حدیث چھُنہٕ لفظ، أسۍ چھِنہ پران۔ أسۍ چھِ یتھ کیٛاہ چھِ پران؟ سیٖنس کیٛاہ چھُ مخرج؟ یتھ چھُ تۄہہِ زبان ہٕنٛز یۄس یہِ نوک چھِ اَسہِ، یتھ چھِ، یِمن چھِ زَن حروفِ صفیریہ یا حروفِ اصلیہ، ہمزہ سیٖن، اصلیہ، نہ۔ یہِ زبان ہٕنٛز نوک چھِ۔ یہِ ثنایا سفلیٰ چھِ، یِم ؤڑۍ زٕ دند بۄن کَنۍ، سینٹرل، یِم دند چھِ آسان سینٹرس۔ أنٛدٕرۍ کِنۍ ییٚتٮ۪ن جڑ چھِ اَسہِ یِمن ہٕنٛز، دندن ہٕنٛز۔ تھوڑا اَمہِ جڑِ ہیوٚر پہم، زبان ہٕنٛدۍ تیوٗت ییٚلہِ تَتھ سۭتۍ رلاوان چھِ، اور سیوٚدُے کتھا، یِم ہیٚرِم دند چھِ آسان ثنایا علیا، یِم چھِ تھوڑا بۄن پہم ثنایا سفلاہس درمیان قریب روزان گیپ، یَپٲرۍ پتہٕ یہِ شُرِنۍ ہِش آواز نیران۔ وٕچھِو، پٔرِو۔ سیٖن، صاد، صاد۔ أسۍ تھاوو سیٖنس زبر، ییٚلہِ تیٚلہِ گژھِ زیادٕ تہِ کلیئر۔ پٔرِو۔ نہ، کِنار نہٕ کینٛہہ۔ چھُ کِنار کیٛاہ چھُ؟ ثنایا سفلیٰ تہٕ ثنایا علیا کٮ۪ن کِنارن درمیان چھُ آواز نیران۔ یس، پٔرِو، ایس۔ تھٲیِو ثنایا علیا ہیوٚرُے۔ کِہیٖنۍ ہیٚکہِ نہٕ پٔرِتھٕے۔ ییٚلہِ تُہۍ شُرِنۍ کٔرِو، ییٚلہِ تُہۍ یہِ کَپٲرۍ نیرِ؟ تۄہہِ چھُو ثنایا علیا تہٕ ثنایا سفلیٰ پانہٕ ؤنۍ پٮ۪وان کیٛاہ کَرٕنۍ؟ قریٖب۔ یعنی یۄس آواز چھِ نا اَمِچ نیران، یۄس آواز، سۄ چھِ تیٚلی نیران، ییٚلہِ ثنایا علیا تہٕ ثنایا علیا پانہٕ ؤنۍ، یعنی ییٚمہِ کِنار تہٕ ییٚمہِ ثنایا علیا کِنار، کِنار گٔے نا یہِ دٔنٛدٕر، ثنایا سفلیٰ کِنار پانہٕ ؤنۍ کیٛاہ گژھن؟ قریٖب گژھن۔ پٔرِو، ایس۔ تۄہہِ چھا سمجھان؟ تیٚلی نیرِ نا اَتہِ ایس۔ مگر ایس زبانہِ ہُنٛد کیٛاہ چھُ رلان؟ تیوٗت ثنایا سفلیٰ کٮ۪ن جڑن تھوڑا ہیوٚر پہن۔ پٔرِو، ایس، ایز، ایس، صاد۔ سیٖن زبر، س، صا۔ سیٖنس تہٕ صادس چھُ مخرج کُنُے، صرف چھس کمِچ فرق حضوٗر؟ صفت۔ یتھ چھِ باریٖک صفت، یتھ چھِ پوٗرٕ صفت۔ یعنی یہِ چھُ استفال، یہِ چھُ استعال۔ صفت استعال۔ نتہٕ اگر تُہۍ وٕچھِو نا، صادس اندر چھِ صفت ہمس لبنہٕ یِوان، سیٖنس منٛز تہِ تہٕ صادس منٛز تہِ، سۄ رلے تتہِ۔ صفت ہمس۔ اور سیٖنس تہِ تہٕ صادس منٛز چھِ یِوان صفت رخوہ لبنہٕ۔ پٔرِو، س، یا پٔرِو، ایس۔ شاہ تہِ روٗد برقرار۔ ہاں۔ شاہ تہِ روٗد برقرار، آواز برقرار۔ سا۔ شاہ تہِ روٗد برقرار، ہاں، آواز برقرار۔ تہٕ سر مولوی صٲب، سیٖن تہٕ صاد مخرج تہِ کُنُے، صفت رلے کۄس صفت؟ ہمس تہِ، ہۄتھ منٛز تہِ، یتھ منٛز تہِ۔ ٹھیٖک چھا؟ یعنی متضادن منٛز۔ رخوہ ہۄتھ منٛز تہِ تہٕ یتھ منٛز تہِ۔ فی الحال ییٚلہِ أسۍ برونٛہہ کُن پتہٕ پکو، پتہٕ چھِ بیٚیہِ تہِ أسۍ کینٛہہ صفتہٕ منٛز تبدیل چھِ گژھان۔ مطلب، یام تۄہہِ وٕنیُک تام پوٚروٕ نا، سُہ رلیو سورُے، ایکسیپٹ یۄس أسۍ فی الحال ترٛیٚیہِ وٕنۍ صفت پٔر، مگر یتھ منٛز چھُ مگر یِوان استفال لبنہٕ، یتھ منٛز چھُ استعال یِوان لبنہٕ۔ أکۍ صفتن نیوٗ فی الحال یہِ، امہِ پتہٕ چھِ بیٚیہِ تہِ کینٛہہ صفتہٕ یِم اپوزِٹ اکھ أکِس گژھان چھِ۔ مگر یہِ تۄہہِ وٕنیُک تام پوٚروٕ، تہِ کیٛاہ پوٚروٕ تۄہہِ سورُے؟ ایون یتھ منٛز تہِ چھِ یۄس أسۍ غیر متضاد صفت چھِ صفیریہ، یعنی شُرِنۍ ہِش آواز، یتھ منٛز تہِ چھُ تتھ منٛز تہِ لبنہٕ یِوان۔ گوٚو، پٔرِو وۄنۍ وٕچھِو کِتھ پٲٹھۍ گژھِ فرق اَسہِ۔ پٔرِو۔ س، س، سا، س، سا، س، سا۔ اگر بہٕ لیکھٕ سیٖن الف زبر، س، صاد الف زبر۔ کلیئر گیا؟ پٔرِو۔ س، سا، س، سا۔ اتٮ۪ن چھَنہٕ فرق گژھنٕے۔ ساؤنڈ چھےٚ فرق گژھان۔ اگر تُہۍ أچھ تھٲیِو بنٛد تہِ، بہٕ پرٕ س، تُہۍ دٔپِو، اہن حظ، مولوی صٲبن پوٚر سیٖن الف س۔ اگر تُہۍ أچھ تھٲیِو بنٛد، وٕچھِو نہٕ مےٚ کُن۔ سا، کیٛازِ آواز ما چھِ وٕچھِنۍ آسان؟ آواز کیٛاہ چھِ؟ بوزٕنۍ آسان۔ خلاص، زوٚڑُے یوت گژھِ اِنسان آسُن کینٛہہ، باقٕے کٲم نیرٮ۪س۔ سے سا۔ سے، کلیئر گٔیا؟ یہِ کتھ منٛز گٔے فرق؟ سیٖنس منٛز۔ سے سا۔ والصافات صفا۔ صاد۔ یہِ ترٛیٚیِم سِن چھُ۔ نہ۔ وٕچھِو، اصل چھُ بنان تطبیق انشاءاللہ۔ والصافات صفا۔ یتھ چھِ فاصلِ تشدیٖد، چھُنہ؟ والصافات صفا۔ واو وِزِ کوٚر مےٚ وٕٹھۍ گول، کیٛازِ واوس چھُ مخرج، یتھ زبر زیر پیش آسہِ، دۄنوَے وٕٹھۍ رلاوٕنۍ مگر نہ تمام۔ والصافات صفا۔ صفا پرنہٕ وۄنۍ سیٖنہٕ سۭتۍ کینٛہہ، صاد سۭتۍ۔ صاد سۭتۍ۔ صفا۔ اگر أسۍ سیٖنہٕ سۭتۍ آسہِ ہا یہِ صفا۔ س، سے، س، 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 ص، ص۔ بیٚیہِ چھُ تۄہہِ وٕٹھن کرُن گول گوٚبُر۔ سۄ چھُنہٕ پَرُن کِہیٖنۍ۔ وٕچھِو، اگرے تُہۍ دٔپِو نہ، نہ، بنٛدٕے بٔٹھ۔ س، سا۔ س، سا۔ أڑۍ طلاب چھِ برونٛٹھ کَنہِ بِہِتھ تہِ، وٕنہِ کَرو س، سۄ۔ وٕٹھن چھِ تھاوٕنۍ بِنٛدِ، وٕٹھن چھُنہٕ پوٗرٕ تہٕ باریٖکَس سۭتۍ دوٗر کا تعلق کِہیٖنۍ۔ یِم بوزان چھِ، تِم طلاب تہِ تھٲیِن یاد کہِ پوٗرٕ تہٕ باریٖکَس چھُنہٕ وٕٹھن ہٕنٛدۍ گولٲیی تہٕ پٔرِو۔ س، سا، س، سا۔ آواز چھا تۄہہِ باسان فرق چھِ گژھان؟ خلاص۔ س، سا۔ طیب۔ اور ثہس کیٛاہ چھُ مخرج؟ ث چھُ حرف لثوی منٛز۔ زبانہِ ہُنٛد یُس یہِ کِنارٕ، یہِ چھِ نوک چھُ، یہِ چھِ یِوان ہیٚرِ یِوان یٹھٮ۪ن دنٛدن، ثنایا علیہ کٮ۪ن، یہِ دٔنٛدرِ سۭتۍ کِنارٕ سۭتۍ لاوٕنۍ۔ ث، پٔرِو، ث، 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 ثُ۔ کلیئر گوٚو تۄہہِ؟ وٕچھِو، وۄنۍ کَرو أسۍ سیٖنَس تہٕ ثہس منٛز فرق۔ یَتھ تہٕ مِثال یَتھ منٛز فرق۔ پٔرِو۔ ث، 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 ث۔ یہِ تہِ چھُ باریٖک، یہِ تہِ چھُ باریٖک۔ ث، ث۔ کلیئر گوٚو تۄہہِ حظ؟ فرق گٔے کلیئر؟ ث۔ Okay, okay. سی۔ ث۔ تُہۍ اگر مخرج سان پٔرِو، تۄہہِ گژھِ پانَے کلیئر۔ کٔڑِو زیٚوِ ہُنٛد تیوٗت یِمن یٹھٮ۪ن دنٛدن تَلہٕ کَنۍ۔ اگر أسۍ کٲنٛسہِ وَنو، "ژےٚ چھُے زَن زیٚو تیوٗت"، یہِ کٔرِو سا۔ یہِ چھا یِتھ پٲٹھۍ؟ تَتھ چھُنہٕ زیٚو کَڑنٕے نٮ۪بر۔ زیٚو کٔڑِو دۄن درمیان، ہیٚرمِس تہٕ بٔنمِس ؤٹِس درمیان نٮ۪بر کِتھ پٲٹھۍ۔ تۄہہِ چھُنہٕ پَتہٕ بٔنِم ؤٹِس ضوٚرَتھ کینٛہہ، تانۍ سَمجھاونہٕ خٲطرٕ۔ پَتہٕ چھُ پَرِ یہِ، یِتھُے یَتھ ہیٚرٮ۪ن دنٛدن، یِمن أسۍ وَنان چھِ سینٹرل اِنسیزٲرٕس، یِمن تَلہٕ کَنۍ چھِ تھاوٕنۍ۔ ث، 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 حدیث، ث۔ اور یہِ چھِ أسۍ ترٛٮ۪ن حرفن ہُنٛد مخرج۔ اکھ ذ، ث۔ مگر یتھ تہٕ یتھ منٛز کیٛاہ چھِ فرق؟ یہِ چھُ باریٖک، یہِ چھُ پوٚر۔ ظ، ث، ذ، ذ، ث، ظ۔ ظ نہٕ کینٛہہ۔ ذ، ذ، ث، ظ، ظ۔ کلیئر گوٚوا؟ تھوڑا چھِ گرِ پریکٹس کرٕنۍ، یِم أسۍ پران چھِ، یِم وٕچھان چھِ، پننہِ کاپی ہُنٛد دِیِن پوٗرٕ پٲٹھۍ نظر، انشاءاللہ چھُ کلیئر، ییٚمہِ سۭتۍ چھُ واضح۔ کلیئر گوٚو تۄہہِ؟ ث، ذ، ظ۔ نہ، یتھ اکھ لاسٹ چھِ ث، ص، بیٚیہِ ث، ص۔ ییٚتٮ۪ن چھُ زبانہِ ہٕنٛدۍ جڑ کُکُن کھسان، تالس کُن یژھان کھسٕنۍ۔ ص، ث، ث۔ یہِ چھُ سیوٚد گژھان فرق۔ چھَنہٕ حظ فرق گژھان؟ سوال چھُ اَتہِ گژھان، یُس یہِ مطلب ثا تہٕ ذال، یِمن چھُ کُنُے مخرج۔ بِلکُل۔ آواز تہِ چھِ ڈِفرنٹ۔ ث، ذ۔ نہ۔ یِم کِتھ پٲٹھۍ تیٚلہِ الگ بنان؟ ثا کِتھ پٲٹھۍ بنان تہٕ ذ؟ یہِ چھُ دٮ۪ماغ تُہُنٛد یَژھان۔ اَتھ حظ چھِ ذال۔ تۄہہِ وٕچھِو لۄکچارٕ بَچَس پوٚرمُت ذال۔ کیٛاہ چھِ پَران أسۍ؟ یِتھ پٲٹھۍ أسۍ مخرجن منٛز چھِ ٹیکنیکلٹیز ہیٚچھان کہِ ییٚتٮ۪ن یہِ چیٖز رَلنہٕ سۭتۍ چھُ بَنان یہِ۔ نہ، یہِ چھُ تۄہہِ، یہِ چھُ سِمپلی کَتھ، جزاک اللہ خیرا۔ یہِ چھِ سورُے کَتھ پٮ۪ٹھ بَنان؟ اللہ تعالیٰ ہَن یُس دِماغ چھُ اِنسانَس دیُتمُت، أتھۍ پٮ۪ٹھ چھُ یہِ، مطلب، کُنی آواز تھاوان۔ کُنی آواز، أسۍ چھِ بعضے وٕچھان کینٛہہ اِنسٹرٛوٗمٮ۪نٛٹٕس، دَپان، ہَتہٕ یَتھ تہِ چھِ تِژھٕے شکل، یَتھ تہِ چھِ تِژھٕے شکل۔ مگر یَتھ پٮ۪ٹھ ییٚلہِ بال ترٛٲو، اَتھ درٛاو ٹِنٛگ۔ مگر یَتھ پٮ۪ٹھ ییٚلہِ بال ترٛاو، اَتھ کیٛاہ گوٚو؟ اَتھ گٔے تھوڑا ڈِفرنٛٹ۔ کیٛازِ اَمِچ یۄس شکل چھِ آسان، یہِ آسہِ تھوڑا سلایڈلی آمٕژ، تھوڑا ٹِلٹ کرنہٕ، what ever کیٛاہ تہِ آسہِ، سِمپلی چھِ مطلب، ذ، ث، یہِ چھُ تۄہہِ دٮ۪ماغہٕ منٛز کَڑٕنۍ یہِ ساوُنٛڈ۔ اگر تہِ مخرج کَتہِ چھُ؟ مخرج چھُ، مخرج چھُ، ٲس اَسہِ مطلب ییٚتٮ۪ن زٮ۪و وغیرہ، مگر دٮ۪ماغُک چھُنہٕ اَتھ منٛز وجوٗد موٗجوٗد۔ دٮ۪ماغُک وجوٗد چھُنہ موٗجوٗد حظ، یہِ چھُ مُراد۔ مطلب، یہِ چیٖز چھُ اللہ تعالیٰ ہن، اَوَے چھُ کہِ اِنسانَن، علم الانسان ما لم یعلم۔ اللہ تعالیٰ ہن ہیٚچھنو اِنسان تہِ، یہِ نہٕ سُہ زانان اوس کِہیٖنۍ۔ مطلب، یِمَے چیٖز چھِ اللہ سبحانہ وتعالیٰ سٕنٛدِ دربارَس اندر، وفی انفسکم افلا تبصرون۔ تُہۍ چھِو نا پننٮ۪ن نفسن کُن بصارت، اتہِ چھِنہ گژھان، افلا تبصرون، تُہۍ چھِو نا اتہِ ہٮ۪کان بصارت اختیار کٔرِتھٕے۔ مطلب، وجوٗدس کُن نظر، کِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِمو فرموو، ذالس سۭتۍ چھُ مخرج یِہوٚے، ثہس سۭتۍ چھُ مخرج یِہوٚے، مگر ہُتہِ درٛاے ذ ساوُنٛڈ، ییٚتہِ کٔڑ مےٚ ث ساوُنٛڈ، isn't it؟ مخرج چھُ کُنُے، مطلب، ڈِوایس تہٕ ڈِوایس آو پٮ۪ٹھ کَنۍ رلاونہٕ، مگر اَکہِ لَٹہِ چھُ مےٚ ساوُنٛڈ نیران الگ، بیٚیہِ لَٹہِ چھُ مےٚ ساوُنٛڈ نیران الگ، پننہِ ٲسٕچ۔ یہِ چھُ ھذا من فضل اللہ جل وعلا۔ یی چھُ، مطلب، اِنسان سٕنٛز کہِ کینٛہہ چیٖزَن پٮ۪ٹھ چھُ اِنسانَس کیٛاہ گژھان؟ کیٛاہ گژھان؟ مطلب، معجز، اعجاز چھُ أمِس، یہِ اعجاز گوٚو، یہِ اِنسان ییٚتٮ۪ن عٲجِز چھُنہ اِنسانَس عقل گژھان۔ اگر أمۍ ہُتُے یِتھ پٲٹھۍ رلو، اَتہِ درٛاے یہِ ساوُنٛڈ۔ ییٚتہِ یِہوٚے پرابلم، ییٚتہِ کیٛازِ درٛاے وٕنکیٚس یہِ ساوُنٛڈ؟ اور بہٕ چھُس یَژھان مٮ۪نٹٔلی کہِ یہِ اکھ ساوُنٛڈ کَڑٕنۍ، سُے چھُ نیران، یہِ اکھ چھُ یَژھان کَڑٕنۍ، یہِ چھُ نیران۔ یہِ چھُ من فضلہ تعالیٰ و بمنہ۔ طيب، اَسہِ چھُ وُنہِ تقریباً 10 مِنٹ، أسۍ پَرو، یُس بیٛاکھ أسۍ پَرُن اطباق تہٕ انفتاح۔ یہِ وۄنۍ چھُنہ سُہ چھُ، یُس تُہۍ وۄنۍ پٔرِو، سُے۔ سُہ چھُ مستفلس منٛز اَسہِ تِمو پوٚرمُت، تَتھ چھِ أسۍ وَنان، یُس تُہۍ چھُنہ، یُس تُہۍ وۄنۍ پٔرِو نا، وۄنۍ پٔرِو، تَتٮ۪ن گژھِ یہِ اَکھ ڈِفرَنٕس وۄنۍ، اِنشاء اللہ۔ یِم ژور کیٛازِ آیہِ الگ کَڑنہٕ تہٕ ترٛےٚ کیٛازِ آیہِ الگ کَڑنہٕ؟ نہ۔ مطبقہ، کیٛازِ یُس تُہۍ وٕنکیٚس چھُنہ نِشٲنی، یۄس تُہۍ پَران چھِو نا اَتہِ، یہِ کیٛازِ چھُو الگ کوٚرمُت؟ سُہ گژھِ نا ییٚتٮ۪ن کٕلیر، یہِ کیٛازِ چھُو الگ کوٚرمُت؟ ٹھیٖک چھا؟ اطباق، اطباق اپوزِٹ کیٛاہ چھس؟ انفتاح۔ نعم۔ اطباق تہٕ انفتاح۔ نعم۔ اطباق کتھ چھِ أسۍ ونان؟ شاباش۔ اطباق کتھ چھِ أسۍ ونان؟ طبق۔ راتھ تہِ کوٚر نہ اَسہِ۔ یہِ گوٚو چمٹنا۔ کیٛاہ؟ یا لپٹ جانا، یتھ أسۍ لیکھان چھِ نا مختلف اندازن اندر لپٹ یا ڈانپنا۔ ڈانپنا تہِ چھِ أسۍ لیکھان اتھ، ہاں؟ ڈانپنٕے تھٲیِو لیکھِتھ، سُہ گژھِ زیادٕ تۄہہِ سہوٗلت۔ ڈانپنا۔ لفظی معنی چھِ آسان تہٕ اصطلٲحی معنی چھِ پتہٕ آسان ڈِفرنٹ۔ ییٚتٮ۪ن کیٛاہ چھُ آسان لفظی معنی؟ ییٚلہِ أسۍ چھِنہ مطلب ڈانپنا، ییٚلہِ أسۍ کانٛہہ چیٖز، اَتھ پٮ۪ٹھ کھوٚر بیٛاکھ چیٖز، بٔنِم چیٖز کیٛاہ گوٚو؟ یہِ ڈانپیو نا، مثال کہِ یہِ چھِ کِتاب، یہِ چھِ اَکھ کِتاب، یہِ تھوٚو پَتھر مےٚ، اَتھ پٮ۪ٹھ کیٛاہ تھوٚو؟ گوٚو یہِ بٔنِم کِتاب آیہِ کَمہِ سۭتۍ وَلنہٕ؟ پٮ۪ٹھمہِ، اَمہِ پَتہٕ تھاوو بیٛاکھ بُک اَتھ پٮ۪ٹھ، دوٚیِم بُک آیہِ کَمہِ سۭتۍ وَلنہٕ؟ آیہِ نا مطلب پٮ۪ٹھ ڈانپنہٕ۔ اور انفتاح کیٛاہ چھُ؟ کھُل جانا۔ کیٛاہ چھُ یہِ؟ طبق چھُ پانہٕ ؤنۍ آسان، مِلنَس تہِ چھِ أسۍ وَنان، مطلب، چمٹ جانا، لپٹ جانا، ڈانپنا۔ نعم۔ اور اَمیُک اپوزِٹ کیٛاہ چھُ وَنان أسۍ؟ کھُل جانا۔ یعنی انفتاح الگ۔ اگر بہٕ تیٚلہِ لیکھٕ، ییٚتٮ۪ن چھِ زٕ دروازٕ حظ پٔٹۍ۔ مثال، یہِ زن چھُ اَسہِ 2 منٹ کے لیے یِتھ پٲٹھۍ چھُ، یہِ چھُ اَسہِ دروازٕ حظ۔ اَتھ چھِ زٕ پٔٹۍ۔ یِم چھِ وٕنکیٚس رٔلِتھ یِم پٔٹۍ زٕ کِنہٕ یِم چھِ دوٗر دوٗر؟ یہِ چھُ انفتاح۔ یہِ کیٛاہ چھُ؟ انفتاح۔ اور ییٚمہِ ساتہٕ یِم یِتھ پٲٹھۍ آسن، یہِ چھا بنٛد وٕنکیٚس دروازٕ کِنہٕ یہِ چھُنہٕ؟ یُس ییٚمِچ دروازٕ پٹِچ دٔنٛدٕر تہٕ ییٚمِچ دروازٕ پٹِچ دٔنٛدٕر، یہِ کیٛاہ چھُ پانہٕ ؤنۍ گژھان؟ اکھ أکِس سۭتۍ لِپٹِتھ، چِمٹِتھ، چھُنہٕ حظ؟ اور ییٚتٮ۪ن کیٛاہ چھُ؟ کھُلہِ، اَتٮ۪ن چھِ ڈِفرنس، اَتٮ۪ن چھِ گیپ۔ یہِ چھُ مُراد۔ نہ۔ لپٹ جانا یا چمٹ جانا تہٕ کھل جانا یَتھ أسۍ لیکھان چھِ۔ اطباق، نہ۔ کھل جانا۔ انفطاح، ہٹ جانا۔ ملنا، ملنا تہِ ہیٚکِو تُہۍ، اطباق، طبق مت، مل جانا، ملنا۔ اور یَتھ کیٛاہ گوٚو ؤنِو تُہۍ؟ ہٹ جانا۔ نہ۔ وۄنۍ کتھ متعلق چھِ اَسہِ یہِ صفت؟ زبان کے تالوں کی طرف یہ صفت زبان کے تالوں کی طرف اطباق اور انفطاح ہونے کے بارے میں ہے، یعنی تالوں کی طرف نہ ملنے اور ہٹ جانے کے متعلق ہے۔ طيب، ییٚتہِ تھوڑا بریکٹس منٛز تھاوُن، ییٚتہِ کیٛازِ گژھِ اَمہِ سۭتۍ کلیئرنس۔ کانٛہہ دَپہِ ہَتھ حظ، مےٚ نہٕ چھُنہٕ تیوٗت ییٚتہِ نظرِ گژھان تَمہِ اندازٕ کِہیٖنۍ، یُس أسۍ وۄنۍ انشاءاللہ بیان کرو۔ یہِ چھُ ایکچولی، یعنی اس صفت میں آواز کا منحصر اس صفت میں آواز کا منحصر اس صفت، اچھا، مےٚ گوٚو لیکھُن مٔشیٖد۔ اس صفت میں آواز کا، اس صفت میں آواز کا انحصار لیکھو أسۍ منحصر، نہ، اس صفت میں آواز کا منحصر تالو کی، اس صفت میں آواز کا منحصر تالو کی، زبان کا تالو کی اور اور تالوں کی طرف اور تالو سے ہٹ کر ہونے کے متعلق ہے۔ یعنی یہِ چھُ وۄنۍ کٲشِر پٲٹھۍ ییٚمِچ مزید وضاحت۔ نہ۔ وٕچھتو وۄنۍ تُہۍ، یہِ کِتھ پٲٹھۍ چھُ، یہِ چھُ انتہٲیی زیادٕ سہل، انشاءاللہ بإذن اللہ عز وجل۔ تھٲیتو نظر۔ اطباق۔ ڈھانپنا۔ مل جانا۔ یہ صفت والے حروف، اور یِم کس حروف چھِ اَسہِ؟ یِم اَسہِ حروف مطبقہ چھِ، مطبقہ چھِ۔ اکھ گوٚو اَسہِ، یِم چھِ ژورے حروف اَسہِ۔ صاد، ضاد، تلوٕ۔ واضح گوٚو تۄہہِ حظ؟ یہِ سجاد صٲبُن اوس ونان، یِم ژور کیازِ الگ تہٕ ترٛےٚ کیازِ الگ؟ یہ صفت والے حروف۔ ادا کرتے وقت زبان زبان بھری ہوئی آواز کے ساتھ تالوں کی اور، تالوں کی طرف اٹھتی ہے، تالوں کی طرف تالوں کی طرف ملتی ہے، جس سے یہ حروف بہت ہی زیادہ موٹے پڑھے جاتے ہیں۔ وٕچھِو، اگر تُہۍ وٕچھِو نا، یُس یہِ صاد، ضاد، طا تہٕ ظا، یِم چھِنہٕ أسۍ آلریڈی تہِ کَتہِ آمٕتۍ؟ حروف مستعلیہ یِم أسۍ پٔرۍ، تَتھ منٛز تہِ ٲسۍ یِم حروف۔ مگر ییٚتٮ۪ن کیٛاہ گٔے؟ ییٚتٮ۪ن گوٚو سونے پہ سہاگا۔ یِم ٲسۍ آلریڈی پوٗرٕ، مگر یۄس یِمن منٛز، یِمن ژورن منٛز لفظ چھِنہٕ صفت لبنہٕ یِوان، اَمہِ سۭتۍ کیٛاہ گٔے یِم؟ اَمہِ سۭتۍ گٔے یِم مزیٖد پوٗرٕ۔ اَمہِ سۭتۍ کیٛاہ گٔے یِم؟ یعنی یِمن منٛز چھُنہٕ جڑٕ یوت کینٛہہ، یِمن منٛز چھُ جڑِ علاوٕ زبانہِ ہُنٛد سینٹر تہِ، زبانہِ ہُنٛد ابتدا تہِ، مطلب کُکُن گژھان کھسُن؟ تالس کُن۔ مگر ییٚلہِ تُہۍ پٔرِو، تُہۍ چھِو وٕچھان کہِ ایکچُولی ییٚلہِ أسۍ وٕچھان اَتھ پرنہٕ وِزِ چھُ زن زیٚوِ گژھان تھوڑا یِتھ پٲٹھۍ ہیوٗ۔ وۄنۍ کیٛاہ چھُ تیٚلہِ تالہٕ کُن کھسان؟ آواز زن چھِ جمع گژھان۔ کیٛاہ چھِ گژھان؟ زیٚوِ منٛز جمع۔ مگر اَمہِ پتہٕ چھِ یہِ دباو سان، جماو سان، مطلب موٹاپن سان ہیوٚر کُن کھٔسِتھ، تَمہِ پتہٕ چھِ کیٛاہ نیران؟ نٮ۪بر۔ وٕچھِو کِتھ پٲٹھۍ یہِ گژھِ پانَے ادا انشاءاللہ۔ زیادہ موٹے ہوتے۔ وۄنۍ کیٛاہ روٗز فرق مستعلیہ حروفن تہٕ مطبقہ حروفن منٛز؟ مستعلیہ چھُ پوٗرٕ یِوان کرنہٕ، پرنہٕ، مگر مطبقہ چھُ یِوان تَمہِ کھۄتہٕ زیادٕ پوٗرٕ پرنہٕ۔ موٹے ہوتے، بہت ہی زیادہ موٹے پڑھے جاتے ہیں۔ یہ کتنے حروف ہیں؟ چار حروف ہیں۔ صاد، ضاد، طا، ظا۔ انہیں حروف مطبقہ، یعنی مفعول کے لحاظ مطبقہ کہا جاتا ہے۔ کلیئر گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ؟ وٕچھِو کِتھ پٲٹھۍ۔ پٔرۍتو وۄنۍ۔ سمجھن خٲطرٕ۔ حظ پٔرِو۔ یہِ چھُ وۄنۍ مثال تھوڑا الگ مثال۔ پٔرِو۔ صا۔ صا۔ وُٹھن کٔرۍزِ گوٚلٕے کینٛہہ۔ صا۔ ییٚلہِ صا چھِنہ پَران۔ صا۔ صا۔ پٔرِو بیٚیہِ ضاد۔ ضا۔ طا۔ طا۔ ظا۔ اَمہِ علاوٕ پٔرِو وۄنۍ تُہۍ غین۔ غا۔ پٔرِو غا۔ پوٚر غا۔ پٔرِو تۄہہِ اَتھ لَرِ وۄنۍ۔ ٲدۍ پٔرِو غین تہِ چھُ حرفِ مستعلیہ، طا تہِ چھُ۔ وۄنۍ پٔرِو تُہۍ الگ کمپیرزن کٔرِتھ۔ پٔرِو غا۔ طا۔ غا۔ طا۔ ییٚلہِ تُہۍ تا پٔرِو نا، تُہۍ وٕچھِو تاہَس اندر چھُ مۄچر ایز کمپیٲرڈ ٹو غین زیادٕ۔ بلکہِ کٔژَن حروٗفن منٛز؟ ژور۔ کیٛازِ؟ ییٚلہِ یِم أسۍ حروٗف چھِنہ پران حض، پٔرِو سا، یُس وسطِ زبان، یُس زبان چھِنہ زبان، زبانہِ منٛز یۄس آواز جمع چھِ گژھان، یہِ چھُ کُکُن کھسان؟ تالس کُن کھسان۔ یعنی یہِ چھُ پھٔہلاو کہِ لحاظہٕ آوازِ اندر مۄچر مزید پتہٕ پران۔ سا، ضا، طا، طا نہٕ کینٛہہ، طا، ظا۔ اور یِمن کیٛاہ چھِ وَنان؟ حروفِ مطبقہ، حروفِ مطبقہ۔ طیب، یِم اَمہِ ورٲے أسۍ باقٕے حروف چھِ، تِمن چھِ وَنان حروفِ منفتح۔ کیٛازِ تِمن منٛز کیٛاہ چھُ گژھان؟ تِمن منٛز چھِنہٕ یہِ، یُس أسۍ ییٚتہِ لیٚچھ نہٕ یہِ بالکل، مطلب زبان، یہ صفت والے حروف ادا کرتے وقت زبان بھری ہوئی آواز کے ساتھ تالوؤں کی طرف ملتی ہیں، جس سے یہ حروف بہت ہی زیادہ موٹے پڑھے جاتے ہیں۔ یہ چار حروف ہیں، صاد، ضاد، طا، ظا۔ ییٚلہِ وۄنۍ اپوزٹ یِم لیٹر چھِ، تِمن مُتعلق کیٛاہ گژھِ؟ یہ صفت والے حروف ادا کرتے وقت زبان بھری ہوئی آواز کے ساتھ تالوؤں کی طرف ہٹ، تتہِ ہُنہ ہُمن اپوزٹ تِمن ہٹ جاتی ہیں، جس سے یہ حروف، مطلب خلاص، اسہِ چھُ وۄنۍ چونکہ ژور لفظ چھِ، یِم اسہِ ریسٹ آف the letters چھِ، تتھ منٛز آیہِ نہٕ اسہِ ہُم ترٛےٚ تہِ، کٕم ترٛےٚ؟ حروف مستعلق ترٛےٚ۔ تِمن منٛز چھُ یِوان لبنہٕ، تِم چھِ منفتح، تِمن منٛز چھِنہٕ زبان تالس کُن کھسان کینٛہہ، تِمن منٛز چھِ جڑ یوت کُن کھسان، تالس کُن۔ اور اتٮ۪ن کیٛاہ توٚر اَسہِ فکرِ؟ ییٚتی کرو أسۍ اختتام انشاءاللہ۔ اتٮ۪ن کیٛاہ توٚر اَسہِ فکرِ؟ اتٮ۪ن توٚر اَسہِ فکرِ، یِم اَسہِ سجاد صٲب وُنۍ اوس ونان، ییٚتہِ لیکھو أسۍ اختصار، یہِ چھُنہٕ کِہیٖنۍ۔ یُس صاد، ضاد، طا تہٕ ظا چھِ، یِمن چھِ أسۍ ونان مستعلیہ مطبقہ۔ کلیئر گوٚو تۄہہِ؟ صاد، ضاد، طا، ظا۔ اور یُس اَسہِ پتہٕ کُس لیٹر روٗد اَسہِ؟ غین، قاف تہٕ خا۔ حروف مستعلیہ منٛز ٲدۍ پٲٹھۍ۔ تِمن چھِ أسۍ ونان، یِم تہِ چھِ مستعلیہ، مگر یِم چھِ منفتح۔ کلیئر گوٚو تۄہہِ؟ فرق کیٛاہ روٗد؟ ہُم تہِ چھِ مستعلیہ، یِم تہِ مستعلیہ، مگر ہُم ژور چھِ مطبقہ، یِم چھِ منفتح۔ کلیئر گوٚو تۄہہِ؟ نہ، گوٚو ہُمن منٛز چھِ زیادٕ یِوان لبنہٕ مۄچر، یِمن منٛز چھُ یِوان لبنہٕ کم مۄچر۔ ییٖژٕے چھِ اتھ منٛز فرق۔ مےٚ باسان ہُہ تہِ پرو ہُم، یہِ گژھِ نا پتہٕ سیٖریَس تہِ پرُن کِنہٕ ژیر گوٚو تۄہہِ؟ ہاں؟ چلو ٹھیٖک چھُ، کینٛہہ چھُنہٕ حرج، انشاءاللہ۔ اَتھ چھُ پانَس تام، انشاءاللہ ربن تھوٚومُت۔ علی کل، یہِ گٔے کلیئر۔ گوٚو کیٛاہ روٗد تۄہہِ یاد؟ اختصار۔ وۄنۍ ووٚنوٕ تۄہہِ یَتھ حض ؤنِو حروفِ منفتح کٕم کٕم چھِ؟ تِم کیٛاہ ؤنِو؟ منفتح کٕم کٕم حروف چھِ اَسہِ؟ یِمو ژورو ورٲے یِم حض سٲری حروف چھِ، ایون تَتھ منٛز آیہِ حروفِ مستعلیہٕکۍ ترٛےٚ تہِ تہٕ بیٚیہِ باقٕے لیٹرز تہِ آیہِ نا کٔرِتھ۔ اَمہِ سۭتۍ کیٛاہ بَنہِ؟ یِم حروفِ مستعلیہ چھِ، حروفِ مستفلہ، عفواً، حروفِ مستفلہ چھِ، یِم اَسہِ 22 حروف چھِ۔ پلس گژھن اَسہِ وۄنۍ حروفِ مستعلیہ پلس حروفِ مستفلہ، یِم 22 حروف چھِ، پلس گژھن مستعلیہٕکۍ ترٛےٚ لیٹر بیٚیہِ ایڈ تِمن سۭتۍ، اور تِم کٔژ لیٹر بنن؟ 25 لیٹر۔ 25 چھِ اَسہِ منفتحہ اور ژور چھِ اَسہِ مطبقہ۔ کلیئر گوٚو تہِ حض؟ هذا وصلى الله وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته. Question?